يا شفيع الورى سلام عليك، يا نبي الهدى سلام عليك. الله صلى الله عليك يا رسول وسلم عليك يا حبيب. خاتم الأنبياء سلام عليك، سيد الأصفياء سلام عليك. الله صلى عليك يا رسول الله، وسلم عليك يا حبيب. جئت يا مصطفى سلام عليك، لك أهلي فدا سلام عليك. الله صلى عليك يا رسول الله، وسلم عليك يا. طلعت منك كوكب العرفان، أنت شمس الضحى سلام عليك. صلى الله عليك يا رسول الله، وسلم عليك يا. كشفت منك ظلمة الظلماء، أنت بدر الدجى سلام عليك. الله صلى الله عليك يا رسول الله، سلم عليك يا. أحمد ليس مثلك أحد، مرحبا مرحبا سلام عليك. الله صلى الله عليك يا رسول الله، وسلم عليك يا. واجب حبك على المخلوق يا حبيب العلا سلام عليك. الله صلى الله عليك يا رسول الله، وسلم عليك يا حبيب. مقصدي يا حبيبي ليس سواك، أنت مقصودنا سلام عليك. الله صلى الله عليك يا رسول الله، وسلم عليك يا حبيب. یا نبی پردٕ تھوٚد تُلِو حض رویہِ جان ودٕ ہوے عنبریٖن، شان بڑی خانہٕ سٲنۍ کٔرِو حض آباد۔ ساتہٕ ساتَے دِوان چھِ نالہٕ فرید یا ماجہِ مٲلِس تہٕ بیٚیہِ حض مؤمنن سان رٔچھزیو اَسہِ نار یا رسول، سانہِ غمخوار یا رسول، سون کٔرِو حض چار یا رسول۔ الٰہی بہ پاش شاہ جیلانی، کٔژ دۄہ چھِ غم تہٕ دٲدۍ پریشان۔ الٰہی بہ پاش شاہ ہمدانی۔ یا اللہ کریم خداے کٔژ دۄہ از فکر و غم پریشانی۔ یا الٰہی بہ پاش حضرت ریشی، اسہِ آبدارن کٔرِو حض پردٕ پوش۔ الٰہی بحق بنی فاطمہ کہ که بر قول ایمان کنم خاطی، اگر دعوتم رد کنی ور قبول مانو دستی دامانی آل رسول۔ صلى الله تعالى عليه وعلى آله وصحبه وسلم. الحمد لله الذي جعل الأفلاك والأرضين، والصلاة والسلام على من كان نبيا وآدم بين الماء والطين، وعلى آله وأصحابه أجمعين. مولا کریم منگان چھی، یِم أسۍ درود شریف پٔرۍ، سلام پٔر، عظمت والہِ رۄبہ نعتیہ کلام پٔرۍ، مولا کریم یِم واتناو بدرجہ اجابت۔ اسہِ سٲرسٕے بخش شرف قبولیت، اسہِ کرم کِس رحمتس، فیض و برکتس، ثوابس امیدوار۔ عظمت والہِ رۄبہ منگان چھِ سانٮ۪ن گناہن مغفرت، سانٮ۪ن خطہن معافی۔ پروردگار عالمین منگان چھِ اسہِ کر پننِس رحمتس امیدوار، پننہِ غضبہٕ نِش رچھ، پننہِ قہرٕ نِش بچاو۔ یِم محترم عاقب صٲبس منٛز 29 پٮ۪ٹھ چھِ اکھ موج اکھ، أمِس چھُ بِچارِ اچانک سڈنلی سٹروک آمُت، تہٕ یِہنٛدِس حقس منٛز کرو دعایہِ شفا۔ کانٛہہ نتہٕ کانٛہہ آسہِ یتھ مجمس منٛز، یِہُنٛد دعا رب العالمین قبول کرِ۔ پروردگار عالمین منگان چھِ ییٚمِس سائلس کر شفای کامل عطا۔ رب العالمین شفای عاجل کرس عطا۔ عظمت والہِ رۄبہ سارنٕے بیمارن سان، یِم یتھ بستی منٛز بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا، یِم وطن منٛز پیٚمٕتۍ بیمار تِمن شفا۔ اے شافی الامراض خدایا، منگان چھِ یِم زیر علاج بیمار تِمن تہِ شفا۔ عظمت والہِ رۄبہ یس یہِ حاجت تس تہِ روا۔ بے نیاز خدایا، أسۍ چھِ گنہگار صحیح، خطا کار صحیح، عیبدار صحیح، مگر مولا چٲنۍ رحمت چھِ وسیع۔ عظمت والہِ رۄبہ چٲنۍ رحمت چھِ سانٮ۪ن گۄنہن پٮ۪ٹھ غٲلب۔ پروردگارا، اسہِ کر پننِس رحمتس امیدوار، پنُن توفیق کرُن سون رفیق۔ از سفید پوشن رحم، غریبن دستگیری، لاچارن چارٕ، بے سہارن سہارٕ، پتھر پیمتن یٲری، لژھِ گٔمتن یٲری۔ یا اللہ منگان چھِ اسہِ سارنٕے کر پننہِ یٲری، سٲنۍ ڈیرٕ کر سیر، سٲنۍ خانہٕ کر آباد۔ مولا کریم منگان چھِ اہل و عیال تھاوُن آباد۔ یِم طالب علم امتحاناتن منٛز تِمن ہاو کامیٲبی ہُنٛد بہار۔ عظمت والہِ رۄبہ پرٛٮ۪تھ کانٛہہ کرُن پننِس نیک مقصدس منٛز کامیاب۔ اسہِ کر ییٚمہِ مبارک دۄہ کِس فیض و برکتس امیدوار۔ عظمت والہِ رۄبہ منگان چھِ یِم یتھ دۄہس پٮ۪ٹھ جہنم کہِ نارٕ نِش آزاد آیہِ کرنہٕ بفرمانِ جناب حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پروردگار عالمین سون ناو تہِ لیکھ تہٕ تِمنٕے منٛز۔ رۄبا اسہِ کٔرۍ زِ جنت الفردوس نصیب۔ اللهم إنا نسألك الجنة ونعوذ بك من عذاب النار۔ یا مجیر، یا مجیر، یا مجیر۔ یا اللہ، یِم ییٚمہِ دارِ فانی منٛز رخصت کٔرِتھ گٔے، سٲنۍ حقدار، امیدوار، دوست، رفقا، محبین، محبات، رشتہٕ دار، ہمسایہِ، سٲنۍ پیر و مرشد، اساتذہ، احباب، رۄبا یِمن نہٕ فاتحہ پرنس سُم کانٛہہ، ناو ہٮ۪نس سُم کانٛہہ، جملہ اموات المسلمین انسان کرو غریق رحمت۔ بے نیاز رۄبا لرِ لرِ کرُکھ جنت نصیب۔ پروردگارا تِمن کر دورُک عالم جان۔ جملہ ارواحانِ نوگدشتن سان۔ بلغهم منا ثواب سورة الفاتحة مع الإخلاص۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحب سيدنا محمد وبارك وسلم عليه۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد معدن الجود والكرم وعلى آله وأصحابه وبارك وسلم. تسليما كثيرا كثيرا. اللهم اغفرهم وارحمهم ونور قبورهم وادخلهم في الجنة. اللهم ارفع درجاتهم في أعلى عليين وارفع درجاتنا. اللهم أحينا ما كانت الحياة خير لنا، وتوفنا إذا كانت الوفاة خير لنا. ربنا أفرغ علينا صبرا وثبت أقدامنا وتوفنا مسلما والحقنا بالصالحين. اللهم سلمنا وسلم ديننا وسلم إيماننا وثبت إسلامنا واجعل آخر كلامنا من الدنيا شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. ربنا تقبل منا إنك أنت السميع العليم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. بحق الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد.